السلام عليكم، امید کرتے سیری سے ٹھیک ہے، سی ٹھیک الحمدللہ، رب تین تو ایسے سلامت ہے، آمین سم آمین. آز بناو اس مٹر آلو پلاو تو یہ شرین ہز فرمائش اس آز تو یہ بنا بہ تم نی خاطر مے اس ہاکل سن تھام ترو تو بی اسم تیل بانٹن اس مز ان گڑائی تو میں تھا بھی ات پیٹ یوتا یہ پترا بات کے مسال اوڑی یُتھُے تیٖل گرم گژھِ یہِ گوٚو گرم تہٕ اَتھ ترٛاو بہٕ دالچیٖن ٹُکڑٕ اَکھ تیز پَتہ زٕ کالی مِرِچ مَرٕژ یَتھ وَنان چھِ زٕ ژور پھٔلۍ تہٕ بیٚیہِ ترٛاوَس بٕڈٲل زٕ یِمَن دِمو تھوڑا کَرَکھ یِم مُشُک ہیوٗ ژَلہِ تہٕ ترٛاوَس گَنٛڈٕ اَکھ یُتھ تہِ اوس مےٚ تھوٚمُت گۄڈَے نِکرٲیِتھ تہٕ اَتھ لَگہِ تھوڑا ہِش تٔلِنۍ زیادٕ نہٕ کینٛہہ کَم زیادٕ لَگٮ۪س تٔلِنۍ ترٛاوَس ٹماٹر تہِ چھُ مےٚ تھوٚمُت ژٔٹِتھ گۄڈَے تہٕ ترٛاوَس پَتہٕ سُہ ٹماٹر تہِ اوٗرۍ گۄڈٕ دِمو اَتھ وۄنۍ یِکوَٹَے تٔلِنۍ یوٚتام یِمَن تھوڑا یِمَن دۄن پانہٕ ؤنۍ تٔلِنۍ لَگہِ رَلن ہیوٗ تہٕ پَتہٕ ترٛاو بہٕ اَتھ أدرَکھ تہٕ لہسن مطلب رُہنہٕ چَمچہٕ اَکھ ژیٖٹِتھ کَرو یہِ تہِ تھوڑا بہت فرٛاے یوٚتام اَتھ یہِ مُشُک ژَلہِ تہٕ بیٚیہِ ترٛاوَس ژامَن تَتھ کَوٕلۍ لۄکچہِ کَولہِ سۭتۍ اَکھ کَوٕلۍ کَرو بیٚیہِ فرٛاے یوٚتام یہِ شے مطلب خۄشِک گژھِ یہِ ژامَن دۄدُک آب بیٚیہِ ترٛاوَس نیٖل مَرژٕوانٛگَن زٕ تہٕ بیٚیہِ چھِ مےٚ مَٹَر نِمِتۍ صاف تھٲمٕتۍ کٔرِتھ تہٕ یِم ترٛاوَس اوٗرۍ بیٚیہِ ٲلٕو زٕ چھِ مےٚ لۄکٕٹۍ ٲلٕو زٕ تھٲمٕتۍ ژٔٹِتھ تہٕ یِم تہِ ترٛاوَس اوٗرۍ تہٕ دِمو یِمَن اَصٕل پٲٹھۍ تٔلِنۍ اِنشاء اللہ تۄہہِ یِم میون ویٖڈیو پَسنٛد تہٕ اٮ۪نٛڈَس تام وٕچھزیو سَبَسکرٛایب ٲسۍزیو کَران تہٕ مےٚ چھِ تُہٕنٛز ضوٚرَتھ واریاہ ضوٚرَتھ چھِ مےٚ تُہٕنٛز تہٕ سَبَسکرٛایب کٔرۍزیو ضٔروٗر بیٚیہِ ترٛٲومَس نوٗن اوٗرۍ تہٕ رَلاوو اَصٕل پٲٹھۍ یہِ تہِ مےٚ چھُ پَزے چھِ مےٚ ضوٚرَتھ تہٕ بیٚیہِ سَبَسکرٛایب کٔرِتھ لایِک تہِ گژھِ کَرُن تہٕ کوٚمٮ۪نٛٹ تہِ گژھِ کَرُن مےٚ گژھِ وَنُن کہِ مےٚ کَتہِ چھِ غلطی کیٛاہ چھُم تہٕ اِنشاء اللہ تُہۍ کٔرِو ضٔروٗر مےٚ چھِ اُمید تُہۍ چھِ تٔلِنۍ اَصٕل پٲٹھۍ تہٕ وۄنۍ ترٛاو بَتھ مَصالہٕ اوٗرۍ لیٚدرِ چَمچہٕ اَکھ مَرژٕوانٛگَن چَمچہٕ اَکھ گَرٕم مَصالہٕ چَمچہٕ اوٚڑ بٲدیان چَمچہٕ اَکھ بیٚیہِ ترٛاوَس دانہِ وَل چَمچہٕ اَکھ چھِ گَرِچ دانہِ وَل تہٕ یہِ چھِ مےٚ مِکسَرَس کٔڑمٕژ تہٕ یہِ چھِ سَے دانہِ وَل یہِ چھِنہٕ ہُہ کینٛہہ دُکانٕچ تہٕ رَلاوو اَصٕل پٲٹھۍ اَتھ لٔج تٔلِنۍ تُہۍ وٕچھِو تیٖل دِوان وۄنۍ واپَس تہٕ وۄنۍ ترٛاو اَتھ آب پھیوٚر مُشُک ہیوٗ ژَلٮ۪س مَصالَن ہُنٛد پَتہٕ دِمَس بیٚیہِ کھَلَن گۄڈٕ اَصٕل پٲٹھۍ رَلاو وۄنۍ ترٛاوَس توٚمُل اوٗرۍ یِم چھِ مےٚ ژور پیٛالہٕ نِمِتۍ رَلاو بہٕ یہِ اَصٕل پٲٹھۍ ترٛاوَس آب آب ترٛوو مےٚ اَمہِ کھۄتہٕ دۄگنہٕ ٲٹھ پیٛالہٕ بیٚیہِ اگر نوٗن آسہِ کَم زیادٕ اَتھ تہٕ نوٗن ہٮ۪کو أسۍ بیٚیہِ تہِ ترٛٲوِتھ سُہ ہٮ۪کو أسۍ ٹیسٹ کٔرِتھ تہٕ وۄنۍ تھاو بہٕ اَتھ ڈَکھنہٕ یوٚتام اَتھ گرٛٮ۪کھ یی اَتھ دِژ مےٚ مٔنٛزۍ کھَلَن تہِ تہٕ سُہ گوٚو نہٕ شوٗٹ کینٛہہ تہٕ وۄنۍ وٕچھِو تُہۍ ماشاء اللہ یہِ لوگ تیار گژھنہِ وۄنۍ یہِ پاکہٕ أتھۍ پٮ۪ٹھ تھاوٕنۍ بہٕ یہِ أڑِس گَنٹَس کھَنٛڈَس تُہۍ وٕچھِو یہِ چھُ سٔرٕو کَرنہٕ خٲطرٕ تیار ماشاء اللہ واریاہ رُت تہٕ مَزٕدار تُہۍ بَنٲیزیو اَکہِ لَٹہِ ضٔروٗر شُرۍ چھِ واریاہ مطلب پَسنٛد چھِ شُرٮ۪ن یِوان بَڑٮ۪ن تہِ چھِ یِوان تہٕ شُرٮ۪ن چھِ زیادَے پَہَن آسان تہٕ اِنشاء اللہ یی تۄہہِ میٲنۍ ریسِپی پَسنٛد ضٔروٗر کٔرۍزیو سَبسکرٛایب تہِ کٔرۍزیو مےٚ لایِک تہِ کٔرۍزیو کَمٮ۪نٛٹ تہِ کٔرۍزیو مےٚ چھِ ضوٚرَتھ تُہٕنٛز بِہِو خۄدایَس حوالہٕ